7 ؤرِیو پٮ۪ٹھ چھُس بہٕ یہِ کٲم کران۔ گوٚو، پٔتمیو 2 ؤرِیو پٮ۪ٹھ چھُ یَتھ منٛز اَسہِ کوٚر اَسہِ ٹرٛینِنٛگ کینٛژھس کالَس۔ أسۍ ٲسۍ اوٚتَتھ تام رۄپیَس 200، 300 دۄہَس زینان، تہٕ آز چھِ أسۍ خۄدایَس کُن شُکُر، آز چھِ ہٮ۪کان أسۍ 500، 600 رۄپیہِ دۄہَس زیٖنِتھ۔ اَسہِ کوٚر کینٛہہ ٹرٛینِنٛگ، تَمہِ کِنۍ آو اَسہِ رَژھ کھنٛڈ فٲیدَے۔ أسۍ چھِ نوٚو نوٚو کانٛہہ ڈِزاین بَناوان، تَمہِ سۭتۍ چھُ فٲیدٕ یِوٲنی۔ پرٛایویٹ کمپٔنی یَتھ زَن شاخ ساز ناو چھُ، تہٕ أسۍ چھِ تَتھ وٕنکیٚنَس 11 ماسٹر آرٹِزن، یِم زَن پَنٕنۍ پَنٕنۍ گرُپ بَنٲومٕتۍ چھِ، تہٕ تِم چھِ سۄ کٲم ہٮ۪کان وٕنکیٚنَس کٔرِتھ۔ یُس یہِ ورلڈ بینک فنڈڈ پروجیکٹ چھُ، اَمہِ سۭتۍ آوا فٲیدٕ کینٛہہ؟ اَہَن حظ، فٲیدٕ آو۔ چھِ اُمید کہِ تِم ہٮ۪کَن یہِ کارخانہٕ برونٛٹھ برونٛٹھ پَکنٲوِتھ تہٕ اَسہِ دیُن پَنُن دَستہِ تعاوُن، یُتھ أسۍ یَتھ دۄہ کھۄتہٕ دۄہ زیادٕ پَہنَس آمدٔنی ہُنٛد حٲصِل۔ بہٕ حظ چھُس محمد صدام وانی ناو۔ مےٚ حظ وٲتۍ یَتھ 65 ؤری یہِ کٲم کران، یہِ کٲم۔ یہِ حظ روزگار اوس سون یِہوٚے۔ مےٚ اوس عیال لگ بگ چھِ مےٚ پانٛژھ شےٚ کورِ، لٔڑکہٕ اکھ۔ سٲلِم پیٚو مےٚ ییٚتھۍ پٮ۪ٹھ سُہ نکھٕ والٕنۍ۔ کورِ تہِ نکھٕ والنہِ، پَنُن یہِ روزگار تہِ، کھٮ۪ن تہِ، تمام کینٛہہ پیٚو مےٚ ییٚتھۍ پٮ۪ٹھ۔ کوٗتاہ چھُو کَماوان؟ یہِ حظ دۄہَس حظ چھُس بہٕ کَماوان 400 رۄپیہِ تہِ، 500 تہِ۔ یہِ کیٛاہ چھُو تُہۍ وٕنکیٚن کران؟ یہِ حظ چھُس بہٕ زٕلان، یِہوٚے مال چھُ لگان اَتھ یِمَن کامہِ، ٹوکرٮ۪ن ووکرٮ۪ن، پیٖسَن۔ یِہوٚے مال۔ یہِ حظ چھُ وۄنۍ روزگار اَسہِ یِہوٚے۔ نہ چھُ، وَنان چھِ، نہ چھُ مُلازمت، نہ چھُ کینٛہہ گَرَس منٛز، خٲلی چھِ یِہوٚے۔ مےٚ حظ چھِ اَکُے یہِ خانٛدارِنۍ تہِ یَتھ منٛز کٲم کَران۔ سۄ چھِ ٹوکرِ ووکرِ وَنان، اَدٕ واجہِ آسہِ یِم کورِ پانٛژھ شےٚ نَکھٕ، لٔڑکہٕ۔ بیٚیہِ چھِ پَنُن ہاکھ بَتہٕ کھٮ۪وان نٔفیٖس پٲٹھۍ۔